اسلام علیکم ناظرین آج آمت بی اک لٹن پرے کلاتھ ہاؤس یہ ایڈرس وترگام رفی آباد نزدیکی جے کے بینکس بن کن یہ دکانس آج زیادہ ویرائٹی ان میں جاوید صبن تو دکانس اندر اس جاوید صب السلام علیکم سر السلام علیکم ورحمۃ اللہ وعلیکم السلام ٹھیک شکر دعا ون جاوید صب کیا سپیشل ڈیل چونکہ وعدہ کورمت بین سنو ہر ہفتہ مہراج بھائی سپیشل وردن سیل تھی وچو آئٹم کیا ہر کھانا آئٹم آپ بالکل جیسے کہ سیون ڈیز آئٹم فورٹی ویئر آئٹم کیجوئل آئٹم ڈیزائنر پاکستانی ڈیزائنر آئٹم آئٹم نئی نئی بس ویڈیو اینڈس تین وچ انشاء اللہ بین گھن خوش گھن چونکہ اس آر کامہ من یا کسٹمائز ڈیزائن یت مجھے اس بین زیادہ پسند کران یہ وچو تھی پیور کاٹن سوٹ پیور کاٹن مینول یہ گو مہراج بھائی شلوار کنٹراسٹ کمپیوٹر ڈائس ڈائڈس ڈائڈ دُپٹہ ڈبل ڈائس دُپٹہ مہراج بھائی یہ اوریجنل قیمت باہ شیت تروہ شیت ٹھیک ہے مہراج بھائی سانے بین سون ویڈیو لائک شیئر کرن ترہن شتن مز دمو زو ترہن شتن مز زو ترہن شتن الگ الگ ڈیزائن چھ الگ الگ سٹاک چھ بھرپور ترہن شتن مز زو سوٹ مگر ویڈیو چھ بھرپور لائک شیئر کرن چنان کریبل چنان کریب چھ سپیشلیز آئٹم بیوٹیفل آئٹم سپی ورک زبردست یہ چھ تہ مہراج فور سائیڈ چھ دُپٹہ ات تہ چھ سپی ورک مہراج بھائی لولی دُپٹہ سیون ڈیز آئٹم واریہ اصل آئٹم حظ یہ چھ بینن پے سکرین شاٹ ضروری تلن پتہ کرن وزٹ جاید صاحب مہراج بھائی اوریجنل قیمت یت ٹور ساڑ ٹور ساس تھی ٹھیک ہے مہراج بھائی سون ویڈیو لائک تو شیئر کرن سانے بین بیسٹ ڈیل دمو خالی اردہ شیت روپیے خالی اردہ شیت کرو لائک شیئر اور تلو فائدہ آئٹم ٹور سوٹ ٹو پیس یہ مہراج بھائی کم کرتھ کرش کاٹن یہ دن اس ساس تری ساس تری پیس اگر نی جاید صاحب تمس کت پی پیس دمو ساڑ ترہ پیس پہ ساڑھ ساس پین تر پیس تیل بین مہراج بھائی اوریجنل ہیوی شمر ٹھیک ہے دُپٹہ تہ فل شمرس من برائڈل شمر یہ عام کیجوئل یہ ڈیزائنر شمر اوریجنل قیمت یت مہراج بھائی ٹور ساڑ ٹور ساس روپیے سون ویڈیو سانے بین لائک شیئر کرن زبردست ڈیل مہراج بھائی اکوش شیت روپیے خالی اکوش شیت روپیے ہنڈریڈ پرسینٹ پیور کریپ ہنڈریڈ پرسینٹ پیور لولی ڈیزائنر دُپٹہ مہراج بھائی اوریجنل قیمت پٕنٛژٕ شیٚتھ اٹھووُہ شیٚتھ ترٛےٚ ساس روپیہِ سانٮ۪ن بیٚنٮ۪ن چھُ سون ویڈیو لایک تہٕ شیئر کرُن زبردست قۭمت دِوان بیٚنٮ۪ن حظ خٲلی ژۄداہ شیٚتھ روپیہِ خٲلی ژۄداہ شیٚتھ روپیہِ رِکویسٹ کران بیٚنٮ۪ن چھِ أسۍ میسیج حظ دِوان کہِ کوٗشِش کرُن جلدی حظ یِنَس کیازِ کینٛہہ آیٹم چھِ اَسہِ لِمِٹِڈ حظ آسان بِلکُل حظ ہر کانٛہہ سٹاک چھُنہٕ زیادٕ ہٮ۪کان پاسِبٕل گٔژھِتھ کینٛہہ کینٛہہ آیٹم چھِ لِمِٹِڈ آسان کوٗشِش کرُن جلدی پہم حظ یِنَس ریڈی ٹُو ویر پلازو حظ وٕچھِو تُہۍ پیٖس کیاہ چھِ پلازوس تہِ آسہِ ایمبراڈری حظ بِلکُل لولی آیٹم حظ لولی مہراج بھائی یہِ چھُ پرٛیٖمیم چیٖز حظ یہِ چھُنہٕ خۄدا رٔچھِن کاپی واپی آسہِ نہٕ کینٛہہ اوریجنل پرٛیٖمیم چیٖز چھُ دُپٹہ گوٚو ہنڈرڈ پٔرسنٹ پیور مہراج بھائی اوریجنل قۭمت چھُ یتھ سوٗٹس حظ ژور ساس پٕلس سون ویڈیو چھُ سانٮ۪ن بیٚیَن لایک تہٕ شیر کرُن بیسٹ ڈیل دِمو سانٮ۪ن بیٚیَن حظ ترٛووُہ شیٚتھ پنٛژاہ رۄپیہِ ترٛووُہ شیٚتھ تہٕ پنٛژاہ رۄپیہِ کنٹراسٹ شلوار حظ اکھ ریڈی خاص آیٹم اگر سِلکس منٛز چھُ بیاکھ ڈِزاین حظ بِلکُل نوٚو آیٹم حظ آمُت بِلکُل حظ مہراج بھائی اوریجنل قۭمت چھُ یتھ سوٗٹس حظ پانٛژترٕٛہ شیٚتھ پٮ۪ٹھ ژور ساس ٹھیٖک چھِ حظ مہراج بھائی سانٮ۪ن بیٚیَن چھُ سون ویڈیو لایک تہٕ شِیر کرُن بیسٹ ڈیل دِمو زٕتووُہ شیٚتھ خٲلی حظ زٕتووُہ شیٚتھ رۄپیہِ کران لٲزمی بیٚیہِ حظ چھِ پیج کران فالو حظ صاحب بیٚیہِ کیٛاہ چھِ خاص آیٹم حظ مہراج صٲب قۭمَتھ کیٛاہ روزِ اَتھ أتی مہراج بھائی اوریجنل قۭمَتھ چھِ یَتھ سوٗٹَس حظ ساڑ ژور ٹُو پانٛژھ ساس رۄپیہِ سون ویڈیو چھُ سانٮ۪ن بیٚیَن لایک تہٕ شِیر کرُن بیسٹ ڈیل دِمو سانٮ۪ن بیٚیَن حظ خٲلی تہٕ خٲلی شَتوُہ شیٚتھ خٲلی شَتوُہ شیٚتھ رۄپیہِ سون ویڈیو چھُ ضروٗری لایک تہٕ شِیر حظ کرُن بیٚیہِ چھُ سون پیج پَرے کُلاتھ ہاوُس یِمن فالو حظ کرُن ضروٗری حظ وٕچھ حظ مہراج بیٚیہِ چھُ مہراج بھائی یَتھ منٛز
میروٗن کلر سپیشل کلر چھُ. کلر چھُ زبردست کلر. امہِ خٲطرٕ چھُ تۄہہِ ویڈیوز لٲزمی اینڈس تامتھ وٕچھُن, بیٚیہِ چھُ ویڈیو لایک شیر کرُن, بیٚیہِ چھُ پیجس فالو کرُن. جاوید صٲب اکھ وٕچھو مےٚ ویڈیو اینڈس تامتھ, بیٚیہِ کوٚرُکھ پیج تہِ فالو, تیٚلہِ حظ وَنو کُس قۭمَتھ تِم. بیسٹ ڈیٖل دِمو سانٮ۪ن بیٚیَن. آرجِنل پرایز چھُ یَتھ سوٗٹَس حظ 4-4.5 ساس رۄپیہِ حظ. بیسٹ ڈیٖل دِمو سانٮ۪ن بیٚیَن خٲلی زٕتووُہ شیٚتھ سپیشل بلیک. یہِ چھُ بلیکسٕے پٮ۪ٹھ حظ یِوان پیٖس میلان یَتھ منٛز, مگر کوٗشِش کَرُن تھوڑا جلدی حظ یِنَس. کینٛہہ آیٹم چھِ اَسہِ نِش لِمِٹِڈ حظ نیران, جلدی حظ پیٚوان. جاوید صٲب اکھ کوٚرُکھ ویڈیو لایک, بیٚیہِ کوٚرُکھ ویڈیو شِیر, بیٚیہِ کوٚرُکھ پیج فالو. وَن حظ وَن مہراج بھاے, آرجِنل پرایز چھُ یَتھ سوٗٹَس حظ 5 ساس پٕلَس. سانٮ۪ن بیٚیَن چھُ سون ویڈیو لایک تہٕ شِیر کَرُن, سون پیج پَرے کُلاتھ ہاوُس فالو کَرُن. سانٮ۪ن بیٚیَن دِمو بیسٹ ڈیٖلٕز 2400 رۄپیہِ. 2400 رۄپیہِ ویڈیو چھِ لایک شِیر کَرُن. پیج 100% پیور کاٹن. وٕچھو حظ آیٹم 100% پیور کاٹن, سافٹ پیور آرجِنل. مہراج بھاے, آرجِنل قۭمَتھ چھِ یَتھ سوٗٹَس حظ لگ بگ گژھان 3500-4000 رۄپیہِ. سانٮ۪ن بیٚیَن چھِ سون ویڈیو لایک تہٕ شِیر کَرُن. بیسٹ ڈیٖل دِمو 1900 رۄپیہِ. خٲلی حظ 1900 رۄپیہِ. کراچی کاٹن, اتھ چھِ پیور. یہِ چھُ بیٚنٮ۪ن خٲطرٕ واریاہ محنت حظ کران, الگ الگ چیٖز حظ اَنان, ڈِفرنٹ ڈِفرنٹ چیٖز حظ اَنان. وٕچھو تُہۍ مہراج بھاے پیٖس کیاہ چھُ. کل حظ قۭمَتھ وَن اکہِ لَٹہِ. مہراج بھاے, سون ویڈیو چھُ لایک تہٕ شِیر کَرُن. بیسٹ ڈیٖل دِمو بیٚنٮ۪ن خٲلی 1900 رۄپیہِ. خٲلی حظ 1900. دُپٹہ چھُ یَتھ حظ بیوٗٹِفُل دُپٹہ مہراج بھاے, اَتھ چھِ بِلکُل حظ سپیشل حظ نیٹس منٛز کٹ ؤرٕک. مہراج بھاے, سون ویڈیو چھُ لایک تہٕ شِیر کَرُن. بیسٹ ڈیٖل 750 رۄپیہِ. 750 رۄپیہِ ویڈیو کٔرِو لایک شِیر, پیج کٔرِو فالو. چِکن کٕنان أسۍ 1,050 رۄپیہِ. گوٚو ڈیری سٹاک حظ. یہِ چھُ 1,050 رۄپیہِ حظ. یہِ چھُ آرجِنل قۭمَتھ چھُ مہراج بھاے اَمیُک 2,235 رۄپیہِ. سون ویڈیو چھُ لایک تہٕ شِیر کَرُن. 1,050 رۄپیہِ. یہِ گوٚو پٮ۪ٹھ سیلہِ منٛز کٕنان, یہِ کوٚر بیری سٹاک حظ. یَتھ منٛز چھِ کَلر شاٹ حظ. مہراج بھاے, یَتھ چھِ سون سیل پرایز حظ. یَتھ چھُ آرجِنل ریٹ چھِ یَتھ 4-4.5 ساس رۄپیہِ. سون ویڈیو چھُ لایک تہٕ شِیر کَرُن. یَتھ چھِ اَسہِ تھوٚمُت سیل پرایز حظ خٲلی تہٕ خٲلی 3300 رۄپیہِ. سون سپیشل آیٹم, سون ہاٹ سیلِنٛگ آیٹم. مہراج بھاے, آرجِنل قۭمَتھ چھُ یَتھ سوٗٹَس حظ 4000 پٕلَس. سون ویڈیو چھُ سانٮ۪ن بیٚیَن لایک تہٕ شِیر کَرُن. یَتھ چھِ زَبردست ڈیٖل دِوان أسۍ 1650 رۄپیہِ. 1650 رۄپیہِ. مگر سون ویڈیو چھُ اَمہِ خٲطرٕ ضروٗری حظ لایک, لٲزمی حظ لایک تہٕ شِیر حظ لایک تہٕ شِیر کَران حظ. شال چھِ بیسٹ, شالَن منٛز چھِ اَسہِ بیسٹ ویرایٹی حظ آمٕژ. جیسے ہینٛڈ ؤرٕک چھُ, نیٖم حظ چھِ مہراج بھاے. وٕچھِو تُہۍ کانٮ۪س منٛز, کانٮ۪س منٛز کٲتیٛاہ ڈِزایِن چھِ آمٕتۍ. واریاہ ڈِزایِن حظ. یہِ گوٚو مہراج بھاے, یہِ گوٚو زری پیپر منٛز چھُ. پیٹ آیٹم حظ چھُ, پیٹ آیٹم سون. یہِ گوٚو دوردار حظ مہراج بھاے. یَتھ منٛز تہِ چھِ کَلر چارٹٕز. یہِ گوٚو پیٹ آیٹم سون. وٕچھِو تُہۍ شال کوٗتاہ بیوٗٹِفُل چھُ, قۭمتہِ چھِ واریاہ صاف, کَڑٲے تہِ چھِ واریاہ صاف حظ. آرجِنل قۭمَتھ 2200-3400. سون ویڈیو چھُ لایک تہٕ شِیر کَرُن. بیسٹ ڈیٖل 1000 رۄپیہِ. خٲلی جاوید صٲب, بیسٹ ڈیٖل مہراج بھاے خٲلی 1000 رۄپیہِ. یِم گٔے کَلٲرٕس حظ. اَتھ چھِ کَلٲرٕس بٕلیک, سپیشل آیٹم. یہِ وٕچھِو تُہۍ مہراج بھاے شال. وٕچھِو حظ چیٖز کیٛاہ. لَولی شال, لَولی شال یَتھ وَنو تَتھ حظ. وٕچھِو تُہۍ شال کیٛاہ چھُ مہراج بھاے. وَن حظ جاوید صٲب, سون ویڈیو لایک تہٕ شِیر کَرُن. بیسٹ ڈیٖل 1000 رۄپیہِ. ییٖتیٛاہ ساسٕے رۄپیہِ یُس مرضی تُہۍ نِیو یوٗز کَرُن. زَبردست ڈیٖل 1500 رۄپیہِ. خٲلی حظ 1500 رۄپیہِ. 1500 رۄپیہِ بِلکُل. یِمن چھُ آرجِنل قۭمَتھ مہراج بھاے واریاہ زیادٕ حظ آسان. یِمو کھۄتہٕ واریاہ دۄگنہٕ ترٛگنہٕ ریٹ حظ آسان. سٹاک چھُ بھرپوٗر مہراج بھاے. یہِ گوٚو مہراج بھاے فُلی کَلر کَمبِنیشن کامہِ ہُنٛد حظ. قۭمَتھ کیٛاہ حظ روزِ جاوید صٲب. بیسٹ ڈیٖل, سون ویڈیو لایک تہٕ شِیر کَرُن. خٲلی 1500 رۄپیہِ. خٲلی حظ 1500 رۄپیہِ. مہراج بھاے شال, وٕچھ حظ مہراج بھاے. وَن حظ جاوید صٲب قۭمَتھ. 100% پیور توٗشا. ٹھیٖک چھِ حظ مہراج بھاے. آرجِنل قۭمَتھ چھُ یَتھ حظ 5000-6000 رۄپیہِ آسان. سون ویڈیو چھُ لایک تہٕ شِیر کَرُن. بیسٹ ڈیٖل دِمو بیٚنٮ۪ن خٲلی 2300 رۄپیہِ. 2300 رۄپیہِ. بادام حظ الگ بَنٲیِتھ. یہِ وٕچھِو مہراج بھاے, وٕچھِو حظ چیٖز کیاہ چھُ. زَبردست چیٖز حظ, زَبردست آیٹم چھُ, زَبردست کَلَر چھُ. تُہۍ چھا سون ویڈیو چھُ لایک تہٕ شِیر کَرُن. خٲلی 2300 رۄپیہِ. ویڈیو چھُ لایک تہٕ شِیر کَرُن. خٲلی 2300 رۄپیہِ. 2300 رۄپیہِ. ویڈیو چھُ لایک تہٕ شِیر کَرُن. کَلَر چھِ الگ الگ, بیٚیہِ چھِ آسان ہر کانٛہہ الگ الگ ڈِزایِن. ہر کانٛہہ ڈِزایِن چھُ الگ حظ یَتھ منٛز, ہر کانٛہہ کَلَر چھُ الگ حظ یَتھ منٛز. خاص پٮ۪ٹھ چھُس بہٕ بیٚنٮ۪ن میسیج دِوان, بیٚنٮ۪ن رِکویسٹ کَران کہِ تِم روٗدۍ وٕنیُک تُہۍ سَپوٹ کَران, وٕنکٮ۪ن پَتھ کُن تہِ روزان. اَمہِ کھۄتہٕ زَبردست اِنشاءاللہ اَمہِ کھۄتہٕ زَبردست ڈیٖل اَنو أسۍ. بیٚیہِ اَنو أسۍ تِم چیٖز حظ چھٲنٛٹِتھ, چُنِتھ تِم چیٖز حظ یِم سانہِ بیٚنٮ۪ن یِمَن چیٖزَن ہٕنٛز نیٖڈ چھِ. بَس سون ویڈیو چھُ لایک تہٕ شِیر کَرُن. بیٚیہِ چھُ سون پیج پَرے کُلاتھ ہاوُس فالو حظ یِمَن کَرُن. بیٚیہِ چھُس بہٕ وَنان ییٚتَس یِن گۄڈٕ وٕچھُن چیٖز حظ سانہِ بیٚنہِ. ییٚلہِ تِمَن چیٖز باسہِ ٹھیٖک چھُ, جینوَن چھِ, تیٚلہِ نِیِن. بِلکُل حظ. آ, باقٕے سٲنۍ چھِ یِہوے میسیج, جاوید صٲبَس کٔرِو سَپوٹ.